نظر وش هذا وش هذا جهاز نظر السلام عليكم یہ آپ نے اپنے علاقے کی ذمہ داری ہے زرگر ولدی محمد خلیل زرگر أسۍ حظ چھِ روزان گوجر پورہ یاڈ خسی یس منٛز حظ یِوان یہِ ییٚتہِ حظ چھِ پرابلِم جِناب حالانٛکہِ ییٚتہِ ووت فرؤری رٮ۪تس اوس تاپھ مگر زٔمیٖن حظ ژوٚل نیٖرِتھ ییٚتہِ ییٚتہِ چھُ زٔمیٖن حظ پانے کھِسکن نیچرلی جِناب یہِ چھنہٕ پتہ کینٛہہ اتھ کیاہ دٔلیٖل چھِ یور آو نہٕ کانٛہہ تہِ ٹیٖم اتھ وُنیُک تانیتھ ییٚتہِ حظ چھِ مکانہٕ ژلان نیٖرِتھ مکان چھِ پیوان حظ ؤسۍ یہِ گوٚو میون مکان ییٚتٮ۪ن جِناب وٕنکیٚن برونٛٹھ کَنۍ چھُ مکان چھُ یِوان نظرِ یہِ مکان حظ چھُ میون یہِ حظ گوٚو بِلکُل لاس بِلکُل فُل ڈیمیج گوٚو اتھ منٛز روٗد نہٕ کِہینۍ جِناب أسۍ حظ کٔرۍ گامہٕ والیو ییٚتہِ نٮ۪بر عیال ہیٚتھ تُپال تل چھِ أسۍ بِہِتھ مگر یور آو نہٕ وٕنیُک تانۍ کانٛہہ حٲکِم چھُ نِوان أسۍ گژھِ ڈی سی صٲبس تہِ ایڈِشنل ڈی سی صٲب آو یوٚت اڑوُتُے حظ ووت مگر یتھ مکانس نِش حظ ووت نہٕ سُہ کینٛہہ ایڈِشنل ڈی سی حظ ووت یوٚت مگر اڑلیوکُے حظ ووت بۄن اتہِ پٮ۪ٹھ حظ رب سُہ ہیٚکہِ نہٕ رَبہِ منٛز ہیٚور کھٔسِتھ حظ کِہینۍ سُہ ہیٚکہِ نہٕ بزاد کھۄتہٕ پانہٕ اتھ یتھ مکانس نِش وٲتِتھ کِہینۍ یتھ حظ فُل ڈیمیج چھُ اسہِ چھُنہٕ بتہٕ کھٮ۪نس سُم کِہینۍ أسۍ چھِ موزوٗرۍ پٮ۪ٹھ مےٚ چھُ موزوٗرۍ پٮ۪ٹھ یہِ مکان حظ بنوومُت أسۍ حظ چھِ یژھان أسۍ چھِ گورمینٹس أپیٖل کران گُزٲرِش کران کہِ سانہِ خٲطرٕ کٔرۍ تو کانٛہہ چارہ یُتھ اسہِ جِناب پنُن عیال ہیٚکہٕ ہا بچٲیِتھ أسۍ حظ چھِ یژھان ییٚتہِ حظ چھُ جِناب زٔمیٖن ژلان نیٖرِتھ ییٚتہِ لوٚگ لگ بگ سارنٕے مکانن حظ کراس گژھنہِ میون مکان مۄکلیو باقین مکانن تھوٚو کراس کرنہِ أسۍ چھِ کراس ہیوٚتُن تِمن گژھُن اڑٮ۪ن گوٚو أسۍ چھِ گورمینٹس کران أپیٖل گُزٲرِش کران کہِ سانہِ خٲطرٕ کٔرۍ تن کانٛہہ چارہ یُتھ یہِ بٔستی بچہِ ہا ییٚتیُک یہِ عوام بچہِ ہا اگر یِمن شِفٹے کُنہِ جایہِ کرِ ہن جِناب کُنہِ کواٹرن منٛز کُنہِ جایہِ کینٛہہ یوٚتانۍ یِم پنُن عیال ہیٚکہِ ہا بچٲیِتھ یِم کس طرح کی مشکلات ہے آپ کو جی میرا نام نور حسن ہے نمبر دار ہوں میں اس گاؤں کا مشکلات ہے یہاں یہ زمین جو ہے دھس جاتی ہے یہ اس میں نیچے ایک نالا ہے اس کی وجہ سے یہ جاتی ہے پتہ نہیں کیا ہوتا ہے اس میں شگاف پڑ گئے مکان کوئی بھی نہیں ہے سب مکان گر رہے ہیں کچھ یہاں کے لوگ بہت مشکل میں ہیں وہ اندر بیٹھنے کے قابل نہیں ہیں مال بھی ہے ہمارے لوگوں کے پاس تو باغ واغ بھی ہے تو جب یہ زمین ہی نکل گئی تو اس میں کیا رہا اب کیا چاہتے ہیں اب ہم ایسے سوچتے ہیں کیا کریں گے ہمارے لیے کچھ ایسا ہو جائے جس میں رہنے کی جگہ ہو تھوڑی بہت اس میں چلے جائیں 50-60 گھر زیادہ مشکل میں ہے یہ گاؤں بڑا بارا ہے گجر پورا نندی یہ دھانی کھورا اس کے ساتھ آتا ہے تو اس میں باقی 100-200 چولہے ہیں مگر 50-60 چولہے زیادہ مشکل میں تو اس کی وجہ سے یہ چھوڑ بھی نہیں سکتے اپنے یہ سوچتے ہیں ہمارا باغ ہے یہاں جائیداد ہے مگر اس کو کریں گے کیا گورنمنٹ اگر کچھ کرے گی ہمارے لیے رہنے کے لیے کچھ جگہ کی گوجر پورہ جو کہ ڈسٹرکٹ کلگام میں پڑتا ہے اس گاؤں میں یہ پرابلم ہے کہ اس کی لینڈ سلائڈ ہو رہی ہے پچھلے 5 دنوں سے جس کی وجہ سے بہت سارے مکانوں کو نقصان پہنچا ہے اور یہاں کی آبادی خوف حراست میں ہے ہم چاہتے ہیں کہ ہم نے پہلے ہی 2 دن پہلے ہی ڈسٹرکٹ آفیسر کلگام سے بھی ایک وفد لے لی ہے جس نے اسے آفیسرس آئے ہیں ہمارے یہاں تحصیل کے تحصیلدار صاحب آئے ایس ڈی ایم صاحب آئے انہوں نے بھی جائزہ لیا انہوں نے بھی دیکھا کہ یہاں پہ کیا ہو رہا ہے بہت سارے مکان ڈیمیج ہے بستی ساری بستی
यहाँ पे एक हमें मिडिल स्कूल है, उसके चारों वॉल्स बहुत डैमेज्ड है, बच्चों को खतरा लगता है पढ़ने में, एजुकेशन भी लॉस हो रही है यहाँ पे। हम चाहते हैं कि गवर्नमेंट अगर हमें हमारे लिए कुछ इंतजाम करे, हमें किसी दूसरी जगह शिफ्ट किया जाए ताकि हम सुकून से अपनी जिंदगी बसर कर सकें।